بسم الله الرحمن الرحيم۔ وۄنۍ ٲسۍ أسۍ پتھ کُن وٕچھان باب، باب العلم قبل القول والعمل، یعنی علم یُس زن چھُ، یا علم آسُن، علم حٲصِل کرُن، وننہٕ برونٛٹھ تہٕ بیٚیہِ عمل کرنہٕ برونٛٹھ۔ تہٕ یہِ وٕچھ اَسہِ پتھ کُن۔ اتھ منٛز وٕچھ اَسہِ پتہٕ یہِ ہن تہِ، لقول الله تعالى فاعلم أنه لا إله إلا الله، فبدأ بالعلم۔ امہِ پتہٕ ٲسۍ وٕچھان أسۍ، وأن العلماء هم ورثة الأنبياء۔ یِم زن علماء چھِ، یِم ہسا چھِ انبیاء علیہم السلام ہٕنٛدۍ کیٛاہ؟ وارث۔ یہِ چھُ دراصل ییٚتٮ۪ن یُس زن یہِ امام بخاری رحمہ اللہ انان چھِ، أن العلماء هم ورثة الأنبياء، یہِ چھُ دراصل حدیث اندر ثٲبت۔ ابو داؤد اندر چھِ 3641 نمبر حدیث۔ ابو داؤد اندر 3641 نمبر حدیث۔ اتھ اندر فرمو رسول اللہ صلی اللہ علیہ وسلم، من سلك طريقا يطلب فيه علما، یُس زن پکہِ وتہِ تہٕ یتھ وتہِ منٛز ژھانڈان آسہِ علم۔ یُس یہِ علم چھُ، مراد چھُ یہِ علم کیٛاہ؟ شرعی علم، یعنی دینُک علم۔ سلك الله عز وجل به طريقا من طرق الجنة، اللہ تعالیٰ پکنایہِ أمِس تہٕ امہِ ذٔریعہٕ تتھ وتہِ، تہٕ یُس زن آسہِ من طرق الجنة، جنتچو وتو منٛز۔ یعنی امیُک مطلب گوٚو کہِ یُس زن علم چھِ، علمہٕ سۭتۍ گژھِ، یعنی یُس یہِ جنتٕچ وتھ چھِ، یہِ گژھِ آسان۔ تِکیازِ حقیٖقت تہِ چھِ یی، تِکیازِ جنت اگر حٲصِل کرُن چھُ، جہنم نِش دوٗر روزُن چھُ، امہِ خٲطرٕ چھُ ضروٗری یہِ کتھ کہِ صحیح علم گژھِ أمِس شخصس حٲصِل گژھُن، تاکہِ تہٕ یِم چیٖز أمِس کرٕنۍ چھِ جنتس اندر دٲخلہٕ خٲطرٕ، تِم کرِ یہِ، اور یِم زن أمِس رُکُن چھُ کینٛژھو چیٖزو نِش، تِمو نِش یعنی رُکہِ یہِ، تاکہِ یہِ اَژِ کوٚت؟ جنتس اندر۔ گوٚو ییٚتٮ۪ن فرمووُکھ کہِ اَمہِ سۭتۍ، یعنی اللہ تعالیٰ پکنایہِ أمِس تَمہِ وَتہِ یُس زَن جنتٕچ وَتھ آسہِ۔ وَإِنَّ الْمَلَائِكَةَ لَتَضَعُ أَجْنِحَتَهَا رِضًا لِطَالِبِ الْعِلْمِ۔ بیٚیہِ فرمووُکھ یہِ کہِ یِم زَن ملائکہ چھِ، یِم ہسا چھِ تھاوان پَنٕنۍ پَر، یعنی یِم چھِ پَنٕنۍ پَر تھاوان پَتھر، رِضًا لِطَالِبِ الْعِلْمِ۔ کَمہِ موٗجوٗب؟ یعنی یِم چھِ آسان رٲضۍ، خۄش کٔمِس؟ طالب علمس، یُس یہِ علم آسہِ طلب کران۔ وَإِنَّ الْعَالِمَ، بیٚیہِ فرمووُکھ، بے شک یُس عالم چھُ، لَيَسْتَغْفِرُ لَهُ مَنْ فِي السَّمَاوَاتِ وَمَنْ فِي الْأَرْضِ، أمۍ سٕنٛدِ خٲطرٕ چھِ استغفار کران، مغفرت طلب کران اللہ تعالیٰ ہس، یہِ یُس کانٛہہ تہِ آسمانن منٛز چھُ تہٕ بیٚیہِ زٔمیٖن منٛز چھُ۔ یعنی مراد چھِ، یعنی أسۍ چھِ وٕچھان یِم زَن ملائکہ آسمانن اندر چھِ، تِم تہِ چھِ أمِس عالم سٕنٛدِ خٲطرٕ استغفار آسان اللہ تعالیٰ سُنٛد کران۔ تہٕ بیٚیہِ زٔمیٖنہِ منٛز تہِ یِم تہِ زَن وٕچھان چھِ، تہٕ یَتھ اندر زَن وٕچھنہٕ آو، ییٚتٮ۪ن وَننہٕ آو کینٛہہ تفصیٖل، وَالْحِيتَانُ فِي جَوْفِ الْمَاءِ، یِم زَن یعنی گاڈٕ چھِ آبَس کِس اَتھ شِکمَس اندر، تہٕ یِم تہِ ہسا چھِ کران أمۍ سٕنٛدِ خٲطرٕ کیٛاہ؟ استغفار۔ تَتھ چھِ دراصل دٔلیٖل تہِ، تِکیٛازِ وجہ چھِ یہِ کہِ یہِ چھُ درٛامُت تَمہِ وَتہِ، یعنی یُس یہِ عالم چھُ، تہٕ أمۍ سٕنٛدِ سۭتۍ چھِ خٲر واریاہ آسان ژۄپٲرۍ۔ تہٕ اَمہِ خٲرُک حصہٕ اگر تُہۍ وٕچھِو، یہِ چھُ کٲنٛسہِ نتہٕ کٲنٛسہِ چھِ یہِ واتان، یہِ سٲرسٕے واتان۔ مثلاً مثال دِمو، حتیٰ کہِ أسۍ وٕچھان رسول اللہ صلی اللہ علیہ وسلم یُس زَن فرمومُت چھِ کہِ چاروٲیِس تہِ گژھِ نہٕ بٕتھِس لایُن کینٛہہ۔ اگر یہِ زانن وول شخص آسہِ، یہِ کرِ أمِس چاروٲیِس پٮ۪ٹھ تہِ رحم اور أمۍ سٕنٛدِس بٕتھِس تہِ کرِ یہِ عزت، اَمہِ اعتبار کہِ أمۍ سٕنٛدِس بٕتھِس لایہِ نہٕ یہِ کینٛہہ۔ اِنسان سٕنٛز چھِنہٕ کَتھٕے تٔمِس لایہِ بٕتھِس یہِ۔ گوٚو تران چھِ فِکرِ کہِ أمِس چاروٲیِس تام چھِ کینٛہہ نتہٕ کینٛہہ خٲر واتان۔ اور یہِ تہِ چھِ پتہ، مثلاً یِہوٚے چاروٲے چھِ، یِہوٚے چھِ، یعنی اگر یہِ کُنہِ ساتہٕ مَتیو کٲنٛسہِ ہٕنٛدِس فصلَس، اَمہِ پتہٕ تہِ شریعتٕکۍ احکام، یہِ چھُنہٕ شریعتُک حُکُم کینٛہہ کہِ چاروٲیِس ہٮ۪مو قصاص، تَس ژَٹو زنٛگ یا تَس کَرو کانٛہہ، شریعتُک حُکُم چھُنہٕ تہِ کینٛہہ۔ بلکہِ یُس أمۍ سُنٛد مٲلِک چھُ، تَتھ یی وٕچھنہٕ، یہِ چھا راتھ کِژھ یا دۄہلہِ ٲسمٕژ، یعنی یُس یہِ گاو ٲس، یہِ کَمہِ ساتہٕ کھیوٚو أمۍ فصل اور کَس اوس یہِ مَٹہِ، کَس نہٕ اوس مَٹہِ، تہٕ گوٚو تران فِکرِ کہِ أمِس واتہِ خٲر۔ تہٕ اَتٮ۪ن چھِ یعنی دراصل وٕچھان چھِ کہِ یہِ گاڈ چھِ، یہِ گاڈ، اَتہِ دِژٕکھ یعنی اَکھ، یہِ سَمجھووُکھ یہِ چھِ گاڈ آسان چھِ اَتھ آبہٕ کِس اَتھ شِکمَس اَندَر، آبَس اَندَر، یہِ تہِ چھِ آسان استغفار کَران عالمہٕ سٕنٛدِ خٲطرٕ۔ اَمہِ پَتہٕ فرمووُکھ أتھۍ حدیٖثَس اَندَر، وَإِنَّ فَضْلَ الْعَالِمِ عَلَى الْعَابِدِ، فرمووُکھ کہِ عالمہٕ سٕنٛز فضیٖلت عابدَس پٮ۪ٹھ۔ یعنی عابد چھِ عبادت کران، بہرحال، مگر عالم یُس زن چھِ، تہٕ عالم سُنٛد کیٛاہ چھُ؟ دراصل عابد سٕنٛز یُس خٲر روزان چھِ، سُہ چھُ روزان تٔمِس پانَس تام محدوٗد۔ مگر عالم سُنٛد یُس خٲر روزان چھُ، سُہ چھُ روزان أمۍ سُنٛد کیٛاہ؟ متعدی، یہِ چھُ پھٔہلان۔ ییٚتٮ۪ن فرمووُکھ کہِ فضیلت چھِ عالم سٕنٛز عابدس پٮ۪ٹھ تِتھ پٲٹھۍ، کفضل القمر لیلۃ البدر علی سائر الکواکب، یِتھ پٲٹھۍ زن زوٗنہِ ہٕنٛز فضیلت چھِ، کَمہِ دۄہ؟ ییٚمہِ دۄہ زَن پوٗرٕ زوٗن آسان چھِ، یعنی 14ہِم زوٗن، تَمہِ دۄہ یُس زَن زوٗن آسان چھِ، یِتھ پٲٹھۍ تَمہِ زوٗنہِ ہٕنٛز فضیٖلت چھِ تمام باقیَن تارکَن پٮ۪ٹھ۔ تِکیٛازِ تارک یِم باقی آسان چھِ، تِمو سۭتۍ چھُنہٕ اِنسان وَتھ لَبان اَنہِ گَٹہِ کینٛہہ۔ اگرچہِ تِم تہِ کینٛہہ روشن آسان چھِ، مگر زوٗن چھِ آسان، ییٚمہِ ساتہٕ یہِ پوٗرٕ آسان چھِ درٛامٕژ، تَمہِ ساتہٕ چھِ اَمہِ تَلہٕ، یعنی اَمہِ کہِ روشنی منٛز یِم زَن اَنہِ گَٹَس منٛز تَلہٕ آسان چھِ، تِم چھِ ہٮ۪کان توتہِ کینٛہہ نَتہٕ کینٛہہ پٔکِتھ۔ یعنی یِتھَے پٲٹھۍ چھِ یُس زَن عالم چھِ، أمۍ سٕنٛز فضیٖلت چھِ عابدَس پٮ۪ٹھ یِہوٚے کہِ یعنی أسۍ چھِ وٕچھان، یہِ تارُک چھُ، اگرچہِ پانہٕ چمکان چھُ، مگر اَمہِ سۭتۍ چھُنہٕ باقیَن یعنی کانٛہہ تیُتھ فٲیدٕ یِوان کینٛہہ۔ تہٕ یورٕ وٕچھان چھِ، یُس زَن یہِ زوٗن پوٗرٕ آسہِ، اَمہِ سۭتۍ یی باقیَن واریاہ فٲیدٕ۔ گوٚو، اَتھ ووٚنُکھ یعنی عالمہٕ سٕنٛز فضیٖلت عابدَس پٮ۪ٹھ۔ پَتہٕ فرمووُکھ تٔمۍ، "وَإِنَّ الْعُلَمَاءَ وَرَثَةُ الْأَنْبِيَاءِ"۔ یُس زَن امام بخاری رحمہ اللہ اَنان چھُ کہِ یِم زَن علماء آسان چھِ، یِم ہسا چھِ آسان انبیاء علیہم السلام ہٕنٛدۍ وٲرِث۔ تہٕ یُس یہِ وٲرِث آسُن چھُ، تہٕ وٲرِث چھِ دراصل، یعنی اکثر چھِ یِوان وٕچھنہٕ کہِ یہِ چھِ غلط مفہوٗمس منٛز یِوان سمجھنہٕ۔ ییٚمِس شخص علم آسہِ، یہِ چھُ یِوان سمجھنہٕ کہِ یہِ ہسا چھُ وٲرِث، یعنی کٔمِس؟ رسول اللہ صلی اللہ علیہ وسلم۔ مگر مسلہٕ چھُ، وراثتس منٛز چھُنہٕ خٲلی علم ترٛوومُت رسول اللہ صلی اللہ علیہ وسلمو کینٛہہ۔ وراثتس منٛز چھُ اتھ علمس پٮ۪ٹھ عمل تہِ۔ وراثتس منٛز چھُ پتہٕ عملہِ سۭتۍ امہِ حقٕچ، یُس زن علم صحیح چھُ، امِچ دعوت تہِ دِنۍ۔ یہِ تہِ چھِ وراثتس اندر۔ گوٚو، توے چھِ وٕچھان، یعنی علماء چھِنہٕ کہِ تِم، یعنی اکھ کرن، یُتُے یوت علم کرن حٲصِل، بلکہِ تِمن چھُ پانس تہِ عمل کرُن۔ اور عملٕے یوت نہٕ کینٛہہ، بلکہِ تمہِ پتہٕ چھُ تِمن حق یہِ تہِ بنان کہِ یُس یہِ علم چھُ، یہِ خٲر چھِ، یہِ واتناوَن تِم باقین لوٗکن تہِ۔ کیازِ؟ تِکیازِ انبیاء علیہم السلام زن وراثت، اگر تتہِ وراثت وٲرِث چھِ علماء، اگر وراثتس منٛز توٚر، تتہِ چھِ ترٛےٚ چیٖز وراثتس منٛز تران، وِتہِ پوٗٹھۍ پٲٹھۍ۔ اکھ علم، بیٚیہِ تران عمل، اور بیٚیہِ تران چھِ کیٛاہ؟ یُس زن دعوت دینٕچ چھِ، سُہ تہِ تران فکرِ کہِ یہِ تہِ چھُ کرُن۔ امہِ پتہٕ فرمووُکھ، "وَإِنَّ الْأَنْبِيَاءَ لَمْ يُوَرِّثُوا دِينَارًا وَلَا دِرْهَمًا۔" یہِ چھِ بٔڑ بار کتھ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، بے شک یِم انبیاء علیہم السلام چھِ، تِمو ترٛوو نہٕ وراثتس منٛز دینار نہٕ درہم، یعنی یُس زن مال سمجھنہٕ یِوان چھُ۔ دینار اوس تتھ اندر تمہِ ساتہٕ سۄنہٕ سُنٛد سِکہٕ، تہٕ یِتھے پٲٹھۍ درہم تہِ چھُ چاندِ ہُنٛد سِکہٕ۔ أسۍ چھِ وٕچھان کہِ اتہِ تران فکرِ انبیاء علیہم السلام، تِم چھِنہٕ مال ترٛاوان پتھ کُن کینٛہہ۔ توے چھِ وٕچھان کہِ اگر اکھ شخص علم پرِ، علمہٕ کٮ۪ن شرٲیطن منٛز تہِ چھِ کینٛہہ چیٖز، یعنی علم ییٚلہِ پرِ شخص، أمِس گژھِ یہِ تہِ آسُن کہِ یُس دُنیاہَس کُن رُجحان آسہِ کُنہِ شخص، یعنی یہِ آسہِ غٲلب أتھۍ دُنیاہَس پتہٕ کُن، یعنی دورُن یژھان یا دورنُک آسہِ أمِس یہِ کیٛاہ، یعنی أمِس منٛز رُجحان۔ یِتھِس شخص سُنٛد عالم بنُن چھُ مُضِر تہِ گژھان۔ کَمہِ اعتبار؟ تِکیٛازِ أسۍ چھِ وٕچھان قرآنَس اندر تہِ اگر تُہۍ وٕچھِو، تِکیٛازِ بعضے چھِ أمِس یہِ دُنیا یُس چھُ، یہِ دُنیا چھُ أمِس بعضے پتہٕ یِم آیات أمِس چھِ آسان، یِم زن أمِس یہِ علم آسان چھُ، یہِ چھُ پتہٕ پننہِ خوٲہِشاتن پتہٕ پکان، نہٕ کہِ اَتھ علمس پتہٕ پتہٕ۔ اور تَمہِ سۭتۍ چھِ بٕتھِ واریاہ خرٲبی یِوان۔ تُہۍ وٕچھِو، اگر یعنی یِم زن یہوٗدن ہٕنٛدۍ علماء چھِ، تِمن متعلق ووٚن اللہ تعالیٰ ہن، "کمثل الحمار یحمل اسفارا"، یِہٕنٛز مثال زن کھرن ہٕنٛز مثال۔ تہٕ تِم چھِ تُلِتھ آسان پٮ۪ٹھٕ کیٛاہ؟ بٔہی، مگر تٔمِس ما چھِ پتہ تتھ منٛز کیٛاہ چھُ؟ گوٚو، تران فکرِ اصل چھِ کہِ یہِ کہِ أمِس شخص سٕنٛز مثال چھِ کِتھ پٲٹھۍ؟ یا اللہ تعالیٰ ہن دِژ ییٚتہِ کمثل الکلب، ہوٗنۍ سٕنٛز مثال دِژٕکھ تس عالمس، یَس زن اللہ تعالیٰ ہن علم صحیح دیُت اور تمہِ پتہٕ ژوٚل تمہِ منٛز نیٖرِتھٕے سُہ۔ گِریو سُہ کتھ کُن؟ زٔمیٖن کُن۔ مُراد کیٛاہ چھِ؟ دُنیاہس کُن۔ یعنی علم ترٛووُن اتی سورُے اور دُنیاہس کُن گِریو۔ أمِس دِژ اللہ تعالیٰ ہن بدتریٖن مثال، یۄس چھِ کٔمۍ سٕنٛدۍ پٲٹھۍ؟ ہوٗنۍ سٕنٛدۍ پٲٹھۍ۔ حالانکہ یِتھ پٲٹھۍ چھِنہٕ، یِتھ پٲٹھۍ تُہۍ وٕچھِو، یعنی بدتریٖن مثال چھِ اللہ تعالیٰ ہن دِژمٕژ أمۍ سٕنٛدِ خٲطرٕ۔ تِکیٛازِ تَتھ چھُ وجہ، تِکیٛازِ اگر یہِ چھُ آسان، یُس زَن عالم چھُ، أمِس چھِ واریاہ ذِمہٕ دٲری آسان۔ اگر یہِ خرٲبی اَنہِ، یہِ خرٲبی اَنہِ پَتہٕ یہِ واریاہَس منٛز۔ أمۍ سٕنٛز یہِ بٮ۪مٲرۍ آسان چھِ، یہِ چھِ مُتعدی، یہِ چھِ پھٔہلان۔ تِکیٛازِ یہِ چھِ عام اِنسان سٕنٛز بٮ۪مٲرۍ چھِ کَمٕے پَہَن پھٔہلان، أمۍ سٕنٛز بٮ۪مٲرۍ چھِ زیادٕ پَہَن پھٔہلان۔ تِکیٛازِ أمِس کُن چھُ آسان نظر۔ ییٚتٮ۪ن چھِ وٕچھان تہٕ فرمووُکھ کہِ "لم یورثوا دینارا ولا درہما"۔ یِمو نہٕ سُہ انبیاء علیہم السلامو دیُت نہٕ، ترٛٲو نہٕ وراثتس منٛز نہٕ درہم تہٕ نہٕ دینار۔ ورثوا العلم، تِمو ترٛوو وراثتس منٛز کیٛاہ؟ علم۔ پتہٕ فرمووُکھ، "فمن اخذہ"، پس یُس اتھ علمس حٲصِل کرِ، "اخذ بحظ وافر"، أمۍ روٚٹ وفوٗر حصہٕ اکھ۔ یعنی أمۍ روٚٹ بڑٕ، یعنی یُس زن أمِس خوش نصیٖبی ہُنٛد یہِ، یعنی میوٗل أمِس یہِ، تہٕ أمِس میوٗل یہِ حصہٕ۔ فرمووُکھ، "اخذ بحظ وافر"۔ اتٮ۪ن تٔر یہِ کتھ فکرِ۔ یہِ چھِ وٕچھان أسۍ یہِ کتھ تہِ کہِ أسۍ زن وٕچھان چھِ، اگر رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز کینٛہہ اوس پتھ کُن تِمن مال، تتھ مالس منٛز تہِ وٕچھان چھِ أسۍ کہِ سُہ آو نہٕ تِمن ہٕنٛدٮ۪ن یِم زن وارث ٲسۍ تِمن منٛز تقسیٖم کرنہٕ۔ یِتھ پٲٹھۍ ابوبکر صدیق رضی اللہ عنہ تہِ چھُنہٕ دِوان فاطمہ رضی اللہ عنہَس کانٛہہ حصہٕ تَمہِ منٛز کینٛہہ۔ تَتھ چھِ وجوہات یِمے آسان، کیٛازِ انبیاء علیہم السلام بہرحال تِم پتھ کُن ترٛاوُن چھُ آسان صدقہٕ۔ سُہ چھُنہٕ آسان وراثتس منٛز مال کینٛہہ۔ تَتھ چھِ پنٕنۍ واریاہ وجوہات۔ تَتھ چھِ وجہ یہِ تہِ تران فکرِ کہِ انبیاء علیہم السلام تِمن نِش آو، مثلاً، رسول اللہ صلی اللہ علیہ وسلم آو خُمسُک واریاہ مال، صدقُک مال اوس تِمن نِش واریاہ روزان۔ مگر تُہۍ وٕچھِو، یہِ سورُے اگر کوتاہ تہِ جمع گژھِ ہے، مالِ فَے تہِ اوس یِوان، اگر یہِ یعنی کوتاہ تہِ گژھِ ہے واریاہ جمع، اَمہِ پتہٕ ییٚلہِ نہٕ یہِ وٲرثن میوٗلٕے کِہیٖنۍ، اَتھ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ کہِ انبیاء علیہم السلام ٲس لالچ مال جمع کرنٕچ۔ اَتھ چھِ واریاہ فوٲیِد۔ گوٚو، یہِ چھِ بٔڑ بارٕ یعنی خوٗبی، تَوَے چھِ وراثتس منٛز چھُنہٕ تران یُتُے یوت کینٛہہ۔ وراثتس منٛز چھِ واریاہ تِم کَتھٕ، یِم کَتھٕ زَن اگر یعنی علماء تَتھ پٮ۪ٹھ یعنی عمل کَرَن اور تَمہِ پَتہٕ وٕچھَن تِم فوٲیِد یِن علمَس واریاہ زیادٕ، بجایہِ کہِ نۄقصانات گژھن۔ تہٕ ییٚتٮ۪ن یعنی وٕچھان چھِ أسۍ، بُخارِیَس اندر چھُ 3093 نمبر حدیث، بُخارِیَس اندر چھُ 3093 نمبر حدیث۔ اتھ اندر فرمو رسول اللہ صلی اللہ علیہ وسلم، لا نورث، سٲنۍ وراثت چھِنہٕ یِوان رٹنہٕ کینٛہہ۔ یعنی مراد چھِ کہِ اسہِ چھِنہٕ وٲرث ہٮ۪کان کانٛہہ بٔنِتھ کینٛہہ۔ ما ترکنا صدقہ، یہِ اسہِ ترٛوو تہِ کیٛاہ چھُ؟ صدقہٕ۔ امہِ پتہٕ وٕچھان چھِ أسۍ ییٚتٮ۪ن امام بخاری رحمہ اللہ انان ووٚن، وَأَنَّ الْعُلَمَاءَ هُمْ وَرَثَةُ الْأَنْبِيَاءِ وَرَثُوا الْعِلْمَ مَنْ أَخَذَهُ أَخَذَ بِحَظٍ وَافِرٍ وَمَنْ سَلَكَ طَرِيقًا، یُس زن پکہِ وتہِ، يَطْلُبُ بِهِ عِلْمًا، آسہِ ژھانڈان امہِ ذٔریعہٕ علم، سَهَّلَ اللَّهُ لَهُ طَرِيقًا إِلَى الْجَنَّةِ، اللہ تعالیٰ چھُ سہل کران أمۍ سٕنٛدِ خٲطرٕ وتھ کوکُن؟ جنتس کُن۔ امہِ پتہٕ چھُ امام بخاری رحمہ اللہ ونان، انان یہِ وقال جل ذکرہ، تہٕ اللہ تعالیٰ سُنٛد یہِ فرمان جل ذکرہ، یس زن ذکر عظیم چھِ، سورہ فاطرٕچ آیت انان، انما یخشی اللہ من عبادہ العلماء۔ اللہ تعالیٰ فرماوان، صرف ہسا چھِ اللہ تعالیٰ سٕنٛز خشیت تھاوان تسٕنٛدیو بندو منٛز علماء، یعنی عالم لوٗکھ چھِ تھاوان تسٕنٛز خشیت۔ خشیت ییٚمہِ ساتہٕ وَنان چھِ أسۍ، خشیت کیٛاہ چھِ؟ خشیت چھِ وٕچھان أسۍ، یہِ چھِ الخوف مع العلم، یعنی خوف آسُن مگر علم سان۔ اللہ تعالیٰ سُنٛد علم، اللہ تعالیٰ سٕنٛدِ احکاماتن ہُنٛد علم، اللہ تعالیٰ سٕنٛدِ کِتابہِ ہُنٛد علم۔ گوٚو، یہِ چھِ وٕچھان أسۍ کہِ یعنی أمِس یہِ علم آسنہٕ پتہٕ یُس خوف أمِس طٲری گژھان چھُ، تَتھ چھِ وَنان یہِ کیٛاہ گٔے؟ خشیت۔ اور اَتھ خشیتس منٛز چھُ ضروٗری یہِ تہِ آسان کہِ یہِ چھُ آسان یعنی سٮ۪ٹھاہ تعظیٖم أمِس تَسٕنٛز یَس یہِ کھۄژان چھُ، یعنی اللہ تعالیٰ سٕنٛز تعظیٖم چھِ أمِس سٮ۪ٹھاہ آسان۔ گوٚو، ییٚتٮ۪ن چھِ اللہ تعالیٰ وَنان، صرف ہسا چھِ انما یخشی اللہ من عبادہ العلماء، صرف چھِ خشیت تھاوان اللہ تعالیٰ سٕنٛز پننیو بندو منٛز، یعنی تسٕنٛدیو بندو منٛز کٕم؟ علماء لوٗکھ۔ امہِ پتہٕ وٕچھان چھِ أسۍ امام بخاری رحمہ اللہ سورہ عنکبوتٕچ انان آیت، یُس زن پوٗرٕ آیت یِتھ پٲٹھۍ چھِ۔ سورہ عنکبوت اندر 41 نمبر آیت۔ اللہ تعالیٰ فرمان، مثل الذین اتخذوا من دون اللہ اولیاء، تِمن ہٕنٛز مثال، یِمو اللہ تعالیٰ ہس یُکُن یُکُن سرپرست بنٲومٕتۍ چھِ، ولی رٔٹمٕتۍ چھِ۔ کمثل العنکبوت، تہٕ یہِ ہسا چھِ تِتھے پٲٹھۍ مثال، یِتھ پٲٹھۍ زلٕرۍ سٕنٛز مثال چھِ۔ عنکبوت گوٚو زلُر، أمۍ سٕنٛز مثال چھِ۔ أمۍ سٕنٛز مثال کیٛاہ چھِ؟ اتخذت بیتا، یُس زن یہِ زلُر چھُ، یہِ چھُ بناوان گرٕ۔ یہِ گرٕ أمۍ سُنٛد آسان چھُ زال، یعنی تیوٗت نرم، تیوٗت نازُک، اگر اتھ پھۄکھ یی، یہِ چھُ تمہِ سۭتۍ تہِ وُڑان۔ یہِ چھُ واریاہ کمزور آسان۔ مگر أمِس چھُ آسان ڈُکھ یہِ گرٕ، یہِ سمجھان، یہِ چھُ میون ڈُکھ۔ ییٚتٮ۪ن چھُ وۄنۍ اللہ تعالیٰ تی وَنان، دَپان، وَإِنَّ أَوْهَنَ الْبُيُوتِ لَبَيْتُ الْعَنْكَبُوتِ، اور گرو منٛز چھُ ساروی کھۄتہٕ کمزور گرٕ آسان کسُنٛد گرٕ؟ زلٕرۍ سُنٛد گرٕ، ساروی کھۄتہٕ کمزور۔ اَتٮ۪ن کیٛاہ چھُ اللہ تعالیٰ فرمان؟ لو كانوا يعلمون، اگر یِم زانان آسان۔ یعنی مراد چھِ یِم زن اللہ تعالیٰ ہس ورٲے ڈوٚکھ بناوان کٲنٛسہِ، یِم زن ترِ فِکرِ کُس تام چھِ کیٛاہ تام، کیٛاہ تام ہیٚکہِ سُہ کٔرِتھ، سُہ چھُ کارساز۔ یِہٕنٛز چھِ مثال یِژھٕے، یِمو بنوو اکھ کمزور گرٕ اکھ۔ یہِ چھُ واریاہ کمزور، تِکیٛازِ تَتھ چھُ وجہ چھِی نہٕ کٲنٛسہِ، یعنی ڈوٚکھ ہیٚکہِ نہٕ یہِ بنٲوِتھ کٲنٛسہِ کینٛہہ۔ ییٚتٮ۪ن وٕچھان چھِ، اَمہِ پتہٕ وٕچھان چھِ، اَمہِ پتہٕ اللہ تعالیٰ برٛونٛہہ کُن فرماوان، چوٗنٛکہِ یہِ چھِ اکھ مثال اکھ، اللہ تعالیٰ چھُ دِوان مثال، یعنی یہِ یُس زن یہِ زلٕرۍ سُنٛد گرٕ چھُ، یہِ کمزور آسُن، بیٚیہِ یِمو رٔٹمٕتۍ چھِ، یعنی اللہ تعالیٰ ہس یِکُن یِکُن ولی، اللہ تعالیٰ ہس یِکُن یِکُن بنٲومٕتۍ چھِ کارساز، سرپرست۔ تِمن متعلق اللہ تعالیٰ پتہٕ برٛونٛہہ کُن فرماوان اتھ مثالہِ متعلق، دپان، وتلك الأمثال نضربها للناس۔ اللہ تعالیٰ فرماوان، یِم چھِ مثال، یِم أسۍ لُکن ہٕنٛدِ خٲطرٕ دِوان چھِ۔ مگر اللہ تعالیٰ فرماوان، وما يعقلها إلا العالمون۔ چھِنہٕ مگر سمجھان یِمن سوائے علماء، عالم لُکھ۔ یہِ کیٛاہ دٔلیٖل چھِ کہِ اَتہِ وَنان چھِنہٕ سمجھان یِمن مثالن سوائے عالم لُکھ؟ تِکیٛازِ عالم لُکھ چھِ سمجھان یہِ کَتھ کہِ یُس یہِ مثال یِوان چھِ وَننہٕ، اَصٕل مقصد کیٛاہ چھُ؟ کانٛہہ چھِ بعضے وٕچھان اکثر لُکھ، یعنی تِم چھِ سرسری اَتھ مثالہِ نِوان۔ مگر عالم لُکھ چھِ اتھ بڑٕ سنان یہِ۔ یہِ کیٛاہ دٔلیٖل چھِ؟ مثالے یِوان چھِ دِنہٕ۔ اتھ مثالہِ منٛز یُس چیٖز یِوان چھُ وننہٕ، سُہ کتھ چھُ ہورٕ، یعنی اصل مقصد یُس تمیُک چھُ، سُہ کُس چھُ؟ سُہ کیٛاہ چھُ؟ مثلاً اگر یِہے مثال نِمو أسۍ، اتھ مثالہِ منٛز چھِ أسۍ سمجھان أسۍ یہِ کتھ کہِ یہِ زلُر چھُ اتھ تِتھِس گرس پٮ۪ٹھ ڈوٚکھ لٲگِتھ، یتھ پھۄکہٕ سۭتۍ وٕڑِ گرٕ۔ یِتھے پٲٹھۍ چھُ یہِ آسان مُشرِک، یہِ چھُ آسان أمۍ یُس یہِ بنوومُت چھُنہٕ آسان کانٛہہ ڈکھ، أمِس ڈکھس سمجھان آسان یہِ مضبوٗط، مگر سُہ چھُ آسان ساروی کھۄتہٕ کمزور۔ یعنی أمۍ سُنٛد یہِ گرٕ بناوُن، أمِس مُشرِک سُنٛد، یہِ چھُ زلرِ سُنٛد ہیوٗ، یعنی یہِ چھُ گُمان تھاوان پننہِ جایہِ، یہِ چھُ شاید مضبوٗط، مگر یہِ چھُ آسان ساروی کھۄتہٕ کیٛاہ؟ کمزور۔ گوٚو، اَتٮ۪ن چھِ اللہ تعالیٰ مثال دِوان یہِ۔ تہٕ ییٚتٮ۪ن چھِ وٕچھان کہِ یعنی یہِ چھِ سمجھان کہِ کُس، یعنی یِتھ پٲٹھۍ وٕچھان چھِ، اگر تشبیٖہ تہِ کُنہِ جایہِ یِوان چھِ دِنہٕ، تَتھ منٛز چھِ وٕچھنہٕ یِوان کہِ اہن، اگر یَتھ منٛز یہِ زلُر آو وَننہٕ، اَصٕل مقصد کُس چھُ تیٚلہِ؟ اگر زلرِ سُنٛد گرٕ آو وَننہٕ، یہِ زال، یہِ کیٛاہ چیٖز چھُ ہُتھ جایہِ؟ گوٚو، اَصٕل مُدعا تہٕ مقصد کیٛاہ چھُ اَمہِ مثالہِ ہُنٛد آسان؟ اللہ تعالیٰ فرماوان تی، فرماوان، "وتلك الأمثال نضربها للناس وما يعقلها إلا العالمون"۔ چھِنہٕ یَتھ سمجھان سوائے علماء۔ اور وۄنۍ سمجھنس منٛز چھِ یہِ کتھ تہِ۔ پتہٕ چھِ پتہ کہِ یہِ عالم، أمِس چھِ پتہ کہِ یِم ڈکھ ہٮ۪کن نہٕ بٔنِتھ کینٛہہ، أمِس چھِ عمل تہِ پتہٕ اتھ پٮ۪ٹھ وٕچھِنۍ۔ اگر أمۍ مثال أمۍ سمجھ، کیٛاہ چھِ یِوان وننہٕ، پتہٕ یہِ مثال اتھ پٮ۪ٹھ گژھِ، أمہِ مُطٲبِق گژھِ أمۍ سٕنٛدۍ اعمال تہِ صحیح آسٕنۍ۔ گوٚو عقل تہِ، کیٛازِ عقل چھِ سمجھُن، سمجھنہٕ کِس معنس منٛز۔ گوٚو یہِ گژھِ نا سمجھُن پتہٕ اصلی مےٚ کیٛاہ چھُ کرُن۔ گوٚو ییٚتٮ۪ن فرمووُکھ، یعنی وما يعقلها إلا العالمون۔ گوٚو ییٚتٮ۪ن تہِ چھِ امام بخاری رحمہ اللہ تی ونان، وما يعقلها إلا العالمون، أمۍ چھُ مختصر اوٚنمُت یہِ۔ امہِ پتہٕ چھِ انان امام بخاری رحمہ اللہ، اللہ تعالیٰ سُنٛد یہِ فرمان سورہ ملکس اندر۔ پوٗرٕ آیت چھِ یِتھ پٲٹھۍ، سورہ ملکٕچ 8مِم آیت۔ اللہ تعالیٰ فرمان، "كلما ألقي فيها فوج"، ییٚمہِ ییٚمہِ ساتہٕ تہِ اتھ جہنمس اندر، اتھ نارس اندر جماعت یِیہِ لگاونہٕ، یعنی اکھ اکھ جماعت، "سألهم خزنتها ألم يأتكم نذير"، یِم زن اَمِکۍ داروگ آسن، یِم اتھ نارس پٮ۪ٹھ رٲچھ آسن، تہٕ یِم ملائکہ، تہٕ یِم کیٛاہ کرن؟ تہٕ یِم ہسا پرٛژھن یِمن، دپنکھ کیٛاہ؟ "ألم يأتكم نذير"، کیٛاہ تۄہہِ آو نا بیٖم کرن وول کانٛہہ؟ کیٛازِ تَتھ چھُ وجہ کہِ کیٛاہ بیٖم کرن وول آو نا، ییٚمۍ تۄہہِ بیٖم آسیو کوٚرمُت کہِ تُہۍ اگر یہِ چیٖز کٔرِو تیٚلہِ ؤسِو جہنمس۔ ییٚمہِ ساتہٕ یہِ چیٖز یِمن ونن، یِم پرٛژھن، یِم کم اَمِکۍ یِم خزانہ، یِم زن اَمہِ جہنمٕکۍ یِم داروگ چھِ، وننکھ کیٛاہ تۄہہِ آو نا کانٛہہ بیٖم کرن وول؟ "قالوا بلى"، یِم ونن بلکہِ، یعنی بیٖم کرن وول آیے، بیٖمٕچ کتھ آیے، مگر "قد جاءنا نذير"، بتحقیق اسہِ نِش آیا بیٖم کرن وول، مگر "فكذبنا"، بس اسہِ جُٹلو، یعنی اسہِ مون نہٕ سُہ کینٛہہ، اسہِ کٔر نہٕ تصدیٖق تتھ کینٛہہ۔ "وقلنا"، بیٚیہِ ہسا ووٚن اسہِ۔ یِم روٗدۍ نہٕ أتھی تٔنۍ یعنی محدوٗد کینٛہہ کہِ یِم جُٹلاوہن، بلکہِ یِمو کیٛاہ ووٚن؟ اسہِ ہسا ووٚن، "وقلنا ما نزل الله من شيء"، اللہ تعالیٰ ہن چھُنہٕ کانٛہہ چیٖز نٲزِل کوٚرمُت۔ یعنی اَمیُک مطلب گوٚو، یِمو جُٹلو صافٕے یہِ کہِ اللہ تعالیٰ ہن چھُے نہٕ کانٛہہ چیٖزٕے نٲزِلٕے کوٚرمُت کینٛہہ۔ اَمہِ پتہٕ، "إن أنتم إلا في ضلال كبير"۔ اَتٮ۪ن چھِ وۄنۍ یہِ کَتھ، یہِ ہیٚکہِ کلام ٲسِتھ یِمَن ملائکن ہُنٛد، یِم یِمَن پرٛژھن، تۄہہِ اونا بیٖم کرن وول؟ یِم وَننکھ کہِ ہے، یِم ملائکہ یِمَن جہنمین دَپنکھ، "إن أنتم"، یعنی "ما أنتم"، چھُو نہٕ تُہۍ "إلا في ضلال كبير"، سوائے بجہِ گمراہی اندر ٲسمٕتۍ۔ یا چھِ یہِ چیٖز کہِ یِمو ووٚن بیٖم کرن وٲلۍ سٕے، یعنی یِمو لوٗکو ووٚن بیٖم کرن وٲلۍ سٕے دُنیاہس منٛز، یِمو یہِ جُٹلو، تہٕ یِمن بیٖم کرنٕے والٮ۪ن ووٚنُکھ، چھُو نہٕ تُہۍ سوائے بجہِ گمراہی منٛز۔ یعنی یِمو ووٚن الٹہٕ۔ گوٚو تران فِکرِ اَتٮ۪ن اکھ کتھ اوٚتُے۔ اَمہِ پتہٕ کیٛاہ وَنان یِم؟ "وقالوا"، بیٚیہِ وَنان یِم لُکھ یِم جہنمس گٔے، یِم وَنان، "لو كنا نسمع"، اگر أسۍ آسہو بوزان۔ یعنی یُس حق کتھا آیے، اگر أسۍ آسہو بوزان، اگر بیٖم کرن وول آیو، اگر أسۍ آسہو بوزان۔ مگر بوٗزے یِمو تہٕ مگر یِمو جُٹلو۔ تیٚلہِ کیٛاہ وَنان یِم، اگر أسۍ آسہو بوزان؟ یہِ کُس بوزُن چھُ، یہِ چھُ تران یِتھ پٲٹھۍ فِکرِ۔ سورہ قافس اندر چھُ اللہ تعالیٰ فرمان، 37 نمبر آیت، سورہ قافس اندر 37 نمبر آیت، اللہ تعالیٰ فرمان، پٔتِم یِم زن یِم قوم ٲسۍ، یِم ہسا کٔرۍ أسۍ ہلاک، ییٚلہِ تِمو تکذیٖب کٔر، یِم کٔرۍ أسۍ ہلاک۔ ییٚتٮ۪ن اللہ تعالیٰ وَنان، "إن في ذلك لذكرى"، بے شک اتھ منٛز، یعنی یِم واقعات یِم اللہ تعالیٰ ہن بیان کٔرۍ، اتھ منٛز سُہ چھُ نصیحت۔ کس خٲطرٕ؟ "لمن كان له قلب"، یس دل آسہِ، یعنی یس صحیح سُہ دل آسہِ، قلب سلیم۔ اور امہِ پتہٕ، "أو ألقى السمع وهو شهيد"، کہِ سُہ ترٛایہِ پنُن بوزُن تِتھ پٲٹھۍ بوزِ کہِ سُہ آسہِ زن کیٛاہ؟ گواہ، حٲضِر۔ یعنی مراد گوٚو تِتھ پٲٹھۍ بوزُن یُس زن چوکن نہ آسہِ بوزنہٕ خٲطرٕ یہِ کتھ کیٛاہ چھِ، ور، اور یہِ آسہِ کیٛاہ، یعنی گواہ روزِ، یہِ پوٗرٕ آسہِ، یعنی اَمہِ ساتہٕ یہِ غورٕ سان بوزان، پتہٕ یہِ اَتھ غورٕ سان بوٗزمٕتِس پٮ۪ٹھ عمل کرٕنۍ، اَمہِ نیتہٕ یہِ بوزُن۔ تیُتھ بوٗزمُت چھُنہٕ یِمو، تیُتھ بوٗزمُت چھُنہٕ یِمو کینٛہہ۔ اَتٮ۪ن چھِ تی یِمن وَنان، یِم چھِ وَنان تَوَے اَتٮ۪ن یہِ، "وقالوا لو كنا نسمع"، اگر أسۍ بوزان آسو، حالانکہ بوزان ٲسۍ یِم، مگر سُہ بوزُن ییٚمہِ سۭتۍ اَصٕل یِم حقس کُن واتہن، صحیح جنتس کُن یِم لَمہن، تیُتھ بوزنا کوٚر نہٕ یِمو اَتھ کینٛہہ۔ تَوَے چھِ تَران فِکرِ، یعنی اَتہِ چھِ اَتھ بوزنَس تہِ تَران فِکرِ، بوزنَس تہِ فرق۔ بوزنہٕ پَتہٕ جُٹلاوُن گژھِ نہٕ کینٛہہ، بلکہِ بوزنہٕ پَتہٕ گژھِ آسُن یہِ عمل کَرَن وول۔ "أو نعقل"۔ یِم وَنان کہِ یِم کیٛاہ وَنان؟ اگر أسۍ آسہو بوزان، "أو نعقل"، یا آسہو سمجھان۔ اَتہِ آیہِ عقلہِ ہٕنٛز ذِکِر۔ کیٛازِ تَتھ چھُ وجہ، عاقل یُس آسان چھِ، یہِ چھُ واریاہ زیادٕ کَتھ صحیح پٲٹھۍ سمجھان۔ کیٛازِ تَتھ چھُ وجہ، ییٚلہِ یہِ سمجھنٕچ کوٗشِش کرِ، ییٚلہِ أمِس اندر اخلاص آسہِ، یہِ سمجھِ زیادٕ۔ کیٛازِ تَتھ چھُ وجہ کہِ عقل چھی اللہ تعالیٰ ہن بہرحال یہِ تفاوت تھوٚومُت، یۄس زیادٕ آسن تھٲومٕژ، تَتھ سمجھ زیادٕ آسان۔ اور فطرت چھِ یہِ وَنان کہِ یُس عاقل آسہِ اور فطرتس پٮ۪ٹھ آسہِ، أمِس چھِ کَتھ یِوان صاف سمجھ، سیوٚد سمجھ۔ کیٛازِ عقلہِ ہُنٛد تقاضہٕ چھُ فطرتس پٮ۪ٹھ۔ یُتھُے نہٕ اَتھ کانٛہہ غُبار کھالنہٕ یی یا یُتھُے نہٕ أمِس شخصس پانسٕے آسہِ کینٛہہ گڑبڑ، نتہٕ چھِ عقل، اگر آسہِ عاقل آسہِ، یہِ واتہِ صحیح کَتھِ کُن۔ یہِ سمجھ آسہِ أمِس صحیح۔ ییٚتٮ۪ن چھِ وٕچھان، یِم چھِ وَنان یہِ دۄنوَے کَتھ، دَپان، کاش، یعنی أسۍ آسہو کیٛاہ بوزان، "أو نعقل"، یا آسہو سمجھان، یعنی عقل آسہو لڑاوان۔ "ما كنا في أصحاب السعير"، أسۍ آسو نہٕ تیٚلہِ، سعیر گوٚو جہنم، یہِ نار، أسۍ آسو نہٕ تیٚلہِ اَمہِ کیو لوٗکو منٛز کینٛہہ، یعنی أسۍ آسو نہٕ تیٚلہِ اہلِ نارو منٛز کینٛہہ۔ گوٚو اَتٮ۪ن کیٛاہ چھِ تران فِکرِ؟ ییٚتٮ۪ن چھِ امام بخاری رحمہ اللہ ییٚتٮ۪ن اَنان یہِ، اَمیُک مطلب کیٛاہ چھُ؟ یہِ چھُ اَنان یعنی علمہٕ کِس اَتھ بارَس منٛز۔ یہِ چھُ اَنان دراصل کہِ اَہَن عمل کرنہٕ برونٛٹھ، وَننہٕ برونٛٹھ ہا چھُ مسلہٕ اصلی گۄڈٕ بوزُن، اَمہِ برونٛٹھ سمجھُن، تاکہِ اِنسان کرِ پتہٕ عمل صحیح پٲٹھۍ۔ کیٛازِ ییٚلہِ أکِس اِنسانَس صحیح علم یی سمجھ، تیٚلہِ یی تَس اندر صحیح عمل تہِ۔ ییٚلہِ علم یی غلط سمجھ، عمل تہِ گژھِ پانے غلط، تٔمۍ سُنٛد وَنُن تہِ گژھِ پانے غلط۔ گوٚو، تَوَے چھِ تَران فِکرِ ییٚتٮ۪ن یہِ اہم کَتھ ییٚتٮ۪ن یہِ، یعنی یِم چھِ امام بخاری رحمہ اللہ ژٲرۍ ژٲرۍ یِم آیات کَجمَژ ییٚتٮ۪ن، اَتھ منٛز چھُ واریاہ یعنی مداخلت اَتھ، یہِ کیٛازِ چھُ اَنان یہِ؟ تِکیٛازِ اَتھ چھُ دراصل بوزُن چھُ گۄڈٕ، سَمجھُن چھُ گۄڈٕ، تہٕ اَمہِ پَتہٕ اِنسان یعنی پَکہِ برونٛہہ کُن۔ اَمہِ پَتہٕ چھِ امام بخاری رحمہ اللہ اَنان آیت سورہ زمر، وقال، اللہ تعالیٰ ہن فرمو، "هل يستوي الذين يعلمون والذين لا يعلمون؟" اللہ تعالیٰ فرماوان، کیٛاہ چھا برابر تِم یِم زانان آسن اور تِم یِم نہٕ زانان آسن؟ یعنی یہِ چھُ استفہام، سوال کران اللہ تعالیٰ۔ مراد کیٛاہ چھِ؟ یِم ہٮ۪کن نہٕ برابر ٲسِتھ کِہیٖنۍ۔ کیٛازِ زانن، أسۍ چھِ وٕچھان ہر معاملس منٛز زانن وول اور نہٕ زانن وول، یِم چھِنہٕ برابر آسان کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ یَتھ دیٖنس اندر تہِ علم تھاون وول شخص، زانن وول شخص اور نہٕ زانن وول شخص، یِم چھِنہٕ برابر آسان کِہیٖنۍ۔ یعنی علمہٕ سۭتۍ وٕچھِو تُہۍ، یِم لُکھ علماء آسان چھِ، علمہٕ سۭتۍ حلم یِوان، بُردبٲری، فوراً نہٕ کانٛہہ انتقام کینٛہہ، فوراً نہٕ کانٛہہ، یعنی جذباتن اندر یِتھ کانٛہہ کاروٲیی کینٛہہ، بلکہِ علمس ہٮ۪وان کٲم، تدبر، حلم وٕچھان، بُردبٲری، وقت دِوان، جلد بٲزی نہٕ کینٛہہ۔ امہِ سۭتۍ چھِ امور پتہٕ معاملات واضح گژھان۔ تِکیٛازِ جلد بٲزی چھِ پتہٕ ٲخٕر کار آسان ندامتٕے۔ ییٚتٮ۪ن وٕچھان چھِ یہِ کَتھ کہِ یُس زَن یہِ زانَن وول چھُ، یِم ہٮ۪کَن نہٕ برابر ٲسِتھ کٕمَن سۭتۍ، یِم زَن نہٕ زانَن وٲلۍ آسَن۔ گوٚو، تَوَے چھُ اللہ تعالیٰ فرماوان، "هل يستوي الذين يعلمون والذين لا يعلمون؟" کیٛاہ آسنا برابر تِم، یِم زانان آسَن اور یِم نہٕ زانان آسَن؟ امہِ پتہٕ اَنان امام بخاری رحمہ اللہ، وقال النبي صلى الله عليه وسلم، تہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو، "من يرد الله به خيرا"، یس سۭتۍ اللہ تعالیٰ ارادٕ کران چھُ خٲرُک، یس سۭتۍ اللہ تعالیٰ ارادٕ کران چھُ خٲرُک، "يفقهه في الدين"، یعنی یفقہہ، أمِس چھِ سمجھ عطا کران۔ کَمِچ؟ دیٖنٕچ۔ دیٖنٕچ سمجھ چھِ اہم۔ دیٖنُک سمجھ چھُ اہم۔ کیٛازِ اگر دیٖن پرِ تہِ کانٛہہ، مگر سمجھ آسہِ چیٖزس نہٕ کینٛہہ، تہٕ یہِ چھُ مُشکلس منٛز۔ توے چھُ یہِ، ییٚمِس سۭتۍ اللہ تعالیٰ خٲر کران چھِ، تٔمِس چھُ کران سُہ کیٛاہ؟ یفقہہ۔ تٔمِس چھُ کران سُہ کیٛاہ؟ یعنی تفقہ عطا، تٔمِس چھُ کران سُہ سمجھ عطا۔ کیٛازِ فقہ کیٛاہ مُراد چھِ؟ سمجھُن۔ سُہ چھُ سمجھان یہِ۔ گوٚو، توے چھِ یہِ سمجھ بڑٕ اہم دیٖنس اندر۔ یُس یہِ حدیث چھِ، أسۍ چھِ وٕچھان، یہِ چھِ امام بخاری رحمہ اللہ اوٚنمُت۔ یہِ چھِ اَتہِ 71 نمبر حدیث پٮ۪ٹھ، یُس زن بخاری اندر امہِ پتہٕ انشاءاللہ برونٛہہ کُن چھُ۔ اتٮ۪ن چھُ یہِ۔ بیٚیہِ چھِ وٕچھان أسۍ یہِ بخاریَس اندر 3116 نمبر حدیث۔ 3116 نمبر حدیث۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "من یرد اللہ بہ خیرا"، یس سۭتۍ اللہ تعالیٰ خٲرُک ارادٕ کران چھِ، "یفقہہ فی الدین"، تٔمِس چھِ دیٖنس اندر سمجھ پٲدٕ کران، یعنی تٔمِس چھِ سمجھ دِوان دیٖنٕچ۔ امہِ پتہٕ وٕچھان چھِ أسۍ امام بخاری رحمہ اللہ انان، "وانما العلم بالتعلم"۔ امہِ پتہٕ چھِ امام بخاری رحمہ اللہ دپان، علم ہسا چھُ صرف ہیٚچھنہٕ سۭتۍ۔ تعلم گوٚو ہیٚچھُن، علم چھُ ہیٚچھنہٕ سۭتۍ۔ کیازِ تتھ چھُ وجہ، یہِ چھُ انبیاء علیہم السلام آسان یِمن وحی یِوان چھِ۔ امہِ پتہٕ وٕچھان چھِ بۄن بۄن کُن، یہِ چھُ اصلی اتھ، یہِ چھُ سمجھُن، یہِ چھُ ہیٚچھُن۔ اور ہیٚچھنُے کیٛاہ، ہیٚچھُن کیٛاہ مُراد؟ اتھ منٛز لگہِ محنت واریاہ۔ توے چھُ وٕچھان تُہۍ واریاہ لُکھ، تِم چھِنہٕ علمہٕ خٲطرٕ تیار کِہیٖنۍ، حالانکہ صلٲحیت چھِ تِمن۔ تتھ چھِ وجوہات۔ تِم چھِنہٕ سُہ وقت، تِم چھِنہٕ سُہ تعلم خٲطرٕ یُس زن مشقت أمِس پیٚیہِ، سُہ چھُنہٕ تَمہِ خٲطرٕ برداشت کرنہٕ خٲطرٕ تیار۔ تہٕ توے چھِ، یعنی اَمیُک مطلب گوٚو، اگر اکھ انسان، أمِس اللہ تعالیٰ یہِ توفیق دی کہِ یُس یہِ دیٖنُک علم چھِ، اتھ یہِ ہیٚچھنہٕ خٲطرٕ یِم أمِس تکالیف یِن ہیٚچھنَس منٛز، یِم مُشکلات أمِس یِن، اگر أمۍ یِم برداشت کٔرۍ اور تَمہِ پتہٕ یہِ علم تعلم، یہِ ہیٚچھُن شروٗع کوٚر، زانُن گژھِ أمِس سۭتۍ چھُ اللہ تعالیٰ ہن کوٚرمُت ارادٕ کَمیُک اصلی؟ خٲر۔ چھُ اصلی خٲرُک ارادٕ أمِس سۭتۍ۔ ییٚتٮ۪ن وٕچھان چھِ یُس یہِ ییٚتٮ۪ن امام بخاری رحمہ اللہ چھِ، "وانما العلم بالتعلم"۔ أسۍ چھِ وٕچھان یہِ حدیث چھِ یِتھ پٲٹھۍ سلسلۃ الاحادیث صحیحس اندر چھُ یہِ 342 نمبر حدیث، سلسلۃ الاحادیث صحیحہ، اتھ اندر چھِ یہِ 342 نمبر حدیث، یتھ منٛز یہِ آمُت چھُ، "انما العلم بالتعلم"، یعنی رسول اللہ ہن فرموو یہِ زِ علم چھُ، یہِ ہسا چھُ کَمہِ سۭتۍ؟ ہیٚچھنہٕ سۭتۍ۔ امہِ پتہٕ یُس یہِ علم ہیٚچھنہٕ سۭتۍ چھِ، تمیُک مطلب گوٚو، وۄنۍ چھُ اکھ طالب علم، یہِ چھُ یژھان کہِ بہٕ ہسا ہیٚچھِ یہِ علم، بہٕ ہسا کرٕ تعلم۔ اتھ چھُ أمِس یہِ تحصیل العلم یُس زن چھُ، علم حٲصِل کرُن چھُ، اتھ چھُ وتہٕ، یہِ کِتھ پٲٹھۍ کرِ؟ اتھ چھُ ساروی کھۄتہٕ اقرب، ساروی کھۄتہٕ قریبی وتھ چھِ اور ساروی کھۄتہٕ اصل وتھ چھِ۔ سُہ چھُ بہتریٖن طریٖقہٕ گۄڈٕنیُک کہِ یہِ کرِ علم حٲصِل من الشیخ، اُستادس نِش۔ یُس یہِ علم چھِ، یہِ کرِ کس نِش حٲصِل؟ یہِ کرِ اُستادس نِش، عالم یُس آسہِ۔ سُہ چھُ برٛونٛہہ علمس اندر، یہِ سمجھایہِ أمِس علمٕچ پیچیدگی کِتھ پٲٹھۍ چھِ، تِمن ہُنٛد حل کِتھ پٲٹھۍ چھِ، شُبہات کِتھ پٲٹھۍ چھِ، تِمن ہُنٛد حل کِتھ پٲٹھۍ چھِ، یہِ سمجھایہِ۔ حدیثن اندر اگر تعارض باسان چھُ، یہِ کِتھ پٲٹھۍ چھُ دوٗر گژھان؟ اگر آیاتن، اللہ تعالیٰ سٕنٛدٮ۪ن آیات، قرآنی آیاتن اندر باسان چھُ کُنہِ جایہِ تعارض، ٹکراو کینٛہہ، یہِ کِتھ پٲٹھۍ چھُ دوٗر گژھان؟ کیٛازِ تَتھ چھُ وجہ کہِ اگر، یعنی یُس یہِ شیخس نِش علم کرِ حٲصِل، اُستادس نِش علم کرِ حٲصِل، اتھ اندر چھِ واریاہ زیادٕ فوٲیِد۔ کیٛازِ اکھ انسان یہِ کرِ یہِ علمٕچ کتھ حٲصِل، امہِ خٲطرٕ پٮ۪ن أمِس بعضے واریاہ زیادٕ وقت لگہِ اور واریاہ زیادٕ کِتاب پٮ۪ن پھیرنہِ۔ مگر یہِ کتھ چھِ أمِس یہِ بالکل فوراً أکِس پیٖنتِس منٛز ونان اور أکِس پیٖنتِس منٛز سمجھاوان۔ یہِ چھُ قدرتی اقرب، ساروی کھۄتہٕ قریبی، یعنی یُس زن یہِ وتھ چھِ اکھ علمس، سُہ چھُ یہِ من الشیخ۔ مگر یہِ یُس زن یہِ من الشیخ، شیخس نِش علم کرُن چھُ حٲصِل، یہِ چھُ مگر ساروی کھۄتہٕ پُر خطر تہِ۔ یہِ چھُ بڑٕ وُلٹہٕ تہِ۔ وُلٹہٕ کَمہِ اعتبار چھُ یہِ؟ توے چھُ أمِس وٕچھُن گۄڈٕنیتھٕے، گۄڈٕنیُک چیٖز یُس یہِ وٕچھِ، ییٚمِس نِش یہِ علم حٲصِل، ییٚمِس عالمس نِش یہِ، شیخس نِش علم حٲصِل کرِ، گۄڈٕنیتھ پیٚیہِ أمِس تٔمۍ سٕنٛدِس عقیٖدس چھانٹ کرٕنۍ۔ عقیٖدس چھانٹ کِتھ پٲٹھۍ کرِ، ییٚلہِ نہٕ أمِس پانس تہِ پتہ، وُنہِ چھُ یہِ طالب علم؟ أمِس چھُ علماہن نِش پھیٖرۍ پھیٖرۍ پانس تھکراونہِ زنٛگ، تاکہِ تِم علماء ونن أمِس کہِ ژٕ کتٮ۪ن کرکھ علم حٲصِل۔ یِم اعتبار وٲلۍ علماء آسن اور تِمن پتہ آسہِ، سمجھان آسن۔ کیازِ خاص کر وٕنکیٚن کِس دورس اندر بٔڑۍ بٔڑۍ تِم علماء یِمن لوٗکھ واریاہ تھٔدۍ سمجھان چھِ، مگر تِمن ہٕنٛدِس عقیٖدس اندر چھِ تیوٗت زیادٕ خرٲبی۔ اور بیٚیہِ چھِ آسان اکثر تِتھۍ لُکھ، یِمن عقیٖدس اندر خرٲبی آسان، مگر تِم چھِ آسان ذکی، ذہیٖن آسان۔ سُہ چھُنہٕ کران اظہار أمِس تِتھ پٲٹھۍ کینٛہہ کہِ میون عقیٖدٕ کِتھ پٲٹھۍ چھُ۔ مگر یہِ پوشیدٕ عقیٖدٕ چھُ یہِ وارٕ وارٕ، وارٕ وارٕ أمِس أنٛدٕرۍ أنٛدٕرۍ کیٛاہ؟ اندر والان۔ مگر أمِس چھُنہٕ پَے تہِ لگان کینٛہہ۔ یہِ چھُ آسان پَتہٕ واریاہ خرٲبی منٛز آمُت۔ تَوَے چھِ کَنٛڈٮ۪ن قٕسٕم۔ کانٛہہ کوٚنٛڈ چھُ، یہِ چھُ تازٕ آسان، دوٚر آسان۔ ییٚلہِ شِکمَس منٛز اَژِ، یہِ چھُ کَڑُن آسان۔ اَتھ لَمو تہٕ نیرِ۔ کانٛہہ کوٚنٛڈ چھُ تیُتھ دۄدریومُت آسان۔ یُتھُے یہِ اندر اَژان چھُ، پَتہٕ یُتھُے لَموس، اَمِکۍ پیٖس چھِ أنٛدرَے روزان۔ تَوَے چھُ عقیٖدٕ أمۍ سُنٛد، شیخ سُنٛد ضروٗری وٕچھُن۔ یہِ کیٛاہ، أمۍ سُنٛد عقیٖدٕ کیٛاہ چھُ؟ عقیٖدَے یوت چھُنہٕ پَتہٕ کٲفی أمۍ سُنٛد کینٛہہ۔ أمِس چھِ بیٚیہِ وٕچھُن ودیٖنہ، أمۍ سُنٛد دیٖن۔ تہِ کیٛاہ سا مطلب گوٚو عقیٖدٕ وٕچھُن، پَتہٕ دیٖن وٕچھُن؟ دیٖن مُراد چھِ علمَس مُطٲبِق چھا یہِ عمل کران کِنہٕ کِہیٖنۍ؟ کِنہٕ یہِ چھُ پَتہٕ پنٛنٮ۪ن خوٲہِشاتَن پَتہٕ پَتہٕ پَکان؟ اگر تہِ چھُ، تیٚلہِ چھُ یہِ خوٲہِشاتَن پَتہٕ پَتہٕ پَکان، عالِم چھُ، زانان چھُ، مگر پنٛنٮ۪ن خوٲہِشاتَن پَتہٕ پَتہٕ پَکان چھُ، تیٚلہِ پَکنٲیِو تی۔ ژےٚ تہِ وَنی نہٕ یہِ صحیح کَتھ کینٛہہ۔ گوٚو عقیٖدٕ أمۍ سُنٛد وٕچھُن، دیٖن، یعنی أسۍ وَنو معاملات پَتہٕ، یہِ کِتھ پٲٹھۍ دیٖنَس پٮ۪ٹھ پَکان، پَکان چھا کِنہٕ یہِ چھُ کران، یعنی یہِ چھُ کران پنٛنٮ۪ن خَوٲہِشاتَن ہٕنٛز پیروی۔ یہِ چھُ واریاہ زیادٕ، گوٚو ژےٚ چھُے گۄڈٕ عقیٖدٕ خٲطرٕ واریاہ چھانٛٹ لگاوٕنۍ، تَمہِ خٲطرٕ چھُ ژےٚ علماہَن کُن رجوع کَرُن، اور پَتہٕ أمۍ سُنٛد دیٖن کِس بارَس منٛز چھِ واریاہ معلوٗمات کَرٕنۍ، کیٛازِ ژےٚ چھُے وۄنۍ أمِس نِش علم پَرُن، اگر اَتٮ۪ن کینٛہہ خرٲبی ٲسی، یہِ ہیٚکہِ ژےٚ اَندَر أژِتھ۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ یہِ بَڑٕ اَہَم کَتھ، یُس زَن یہِ اگر یہِ علم چھِ، یہِ سہل وَتھ چھِ، یہِ من الشیخ، مگر یہِ چھِ خطرناک وَتھ تہِ۔ تَوَے چھُے ژےٚ وٕچھُن یہِ ضروٗری کہِ یُس یہِ شیخ آسہِ، یہِ گژھِ آسُن علی منہج السلف۔ تہِ کیٛاہ مطلب؟ منہج گوٚو طریٖقہٕ، سیلبس۔ یُس صحابن ہُنٛد طریٖقہٕ اوس، یُس تِمن رسول صلی ہیٚچھنو، پتہٕ تابعیٖنن ہُنٛد سُہ تٔتھۍ مُطٲبِق عمل ٲس، سُے منہج سیلبس اوس۔ پتہٕ تبع تابعیٖن اور تَمہِ پتہٕ وٕنیُک تام اُمتس منٛز یِم یِن اور تٔتھۍ طریٖقس پٮ۪ٹھ آسن، یِمن وَنان یِم ہسا چھِ علی منہج السلف۔ اور اَتھ منٛز ووٚن مےٚ، یہِ چھُنہٕ منہج السلف صرف یہِ کینٛہہ کہِ یہِ کیٛاہ چھُ وَنان آسان، اَتھ منٛز چھُ یہِ تہِ کہِ یہِ کیٛاہ چھُ کران تہِ آسان۔ یہِ چھُ ضروٗری۔ یِتھ پٲٹھۍ مےٚ ووٚن، أمۍ سُنٛد عقیٖدٕ، اَتھ سۭتۍ کیٛاہ گژھِ أمۍ سُنٛد آسُن؟ دیٖن تہِ چھُ معلوٗم کَرُن، کیٛاہ دٔلیٖل چھِ۔ گوٚو وٕچھان چھِ کہِ اَتھ اَندَر چھِ أمِس یہِ کَتھ، یہِ گژھِ آسُن سلفن ہٕنٛدِس منہجس پٮ۪ٹھ، اور اَتھ منٛز چھِ ویٚچھِ کَتھٕ زٕ تھاونہِ یاد۔ اگر یہِ کُنہِ وٕنکٮ۪ن کِس دورَس منٛز، اگر یہِ صوٗفِزمُک شِکار چھِ، تصوفُک شِکار چھِ، صوٗفیَن ہٕنٛدٮ۪ن عقیٖدَن ہُنٛد شِکار چھِ، تیٚلہِ گژھِ أکِس عالمَس نِش دوٗر روزُن۔ تیٚلہِ چھُ یہِ زیادَے پُر خطر، تِکیٛازِ تیٚلہِ چھُ أمِس عقیٖدٕ غلط، عقیٖدٕ باطل، مگر علمہٕ کِس نہجَس منٛز چھُ یِم والان یہِ۔ متشابہات کو ذٔریعہٕ چھِ ژےٚ یہِ والان اندر۔ نتیٖجہٕ درٛاو یہِ کہِ پانہٕ تہِ پَکہِ یہِ جہنمس کُن اور ژےٚ تہِ پَکنٲیی یہِ دُکُن۔ یَتھ علمس وننہٕ آیاو، یہِ کٔری سہل جنتس کُن ژےٚ وَتھ، ژےٚ گٔیے آسان اَمہِ سۭتۍ کوکُن؟ جہنمس کُن وَتھ۔ گوٚو تَوَے چھُ یہِ اَتٮ۪ن أمِس وٕچھُن یہِ ضروٗری۔ گوٚو اگر یہِ بٮ۪مٲرۍ أمِس چھِ عقیٖدس اندر، یُس زن صوفین آسان چھِ، یُس زن تصوفس منٛز آسان چھِ، اگر کۭتیاہ لُکھ تہِ أمِس تعریٖف کرن۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، اَمہِ پتہٕ چھِ أمۍ سُنٛد یہِ سلفن ہُنٛد منہج کیٛاہ روٗد؟ سلفن ہُنٛد منہج اوس یِہوٚے، قرآن کیٛاہ چھُ، رسول سُنٛد سُنت کیٛاہ چھِ، اور صحابن ہُنٛد اجتمٲعی طریٖقہٕ کیٛاہ چھُ۔ یہِ اوس سلفن ہُنٛد منہج۔ اگر أمِس نتہٕ کانٛہہ پٔرٹِکیوٗلر کانٛہہ مسلک اگادِ گوٚمُت چھُ، تیٚلہِ تہِ چھُ یہِ پُر خطر۔ تیٚلہِ کرِ یہِ حدیثس تہٕ قرآنس تِم تاویٖلات، تاکہِ یہِ پکناوِ پننِس مسلکس مُطٲبِق اَتھ یِمن آیاتن تہٕ یِمن احادیثن۔ اور یُس أمِس پتہٕ پننِس مسلکس خلاف کانٛہہ دٔلیٖل برٛونٛہہ کُن آے، تتھ دٔلیٖل دبایہِ۔ توے چھُ یہِ ضروٗری کہِ یہِ وٕچھِ، أمِس گژھن نہٕ اَمہِ قٕسمٕچ بٮ۪مارِ آسنہِ کینٛہہ، یَس نِش یہِ پَرِ۔ گوٚو اَتہِ تران فِکرِ، علم حٲصِل کرنہٕ برونٛٹھ چھُ گۄڈٕ عالم صحیح ژھانٛڈُن، شیخ صحیح ژھانٛڈُن، تَمہِ کھۄتہٕ زیادٕ مشقت۔ اَتھ منٛز چھِ واریاہ مشقت۔ کیٛازِ؟ أمِس چھِ صحیح علم وٕچھُن، صحیح کَتھ وٕچھِنۍ۔ گوٚو یہِ اَکھ طریٖقہٕ، من الشیخ۔ اَمہِ پَتہٕ چھِ بیٛاکھ من الکتب۔ یہِ کَرِ کِتابو پٮ۪ٹھ علم حٲصِل۔ مگر یُس کِتابو پٮ۪ٹھ علم حٲصِل، مےٚ ووٚن کہِ اقرب طریٖقہٕ چھُ ہُے۔ کیٛازِ تَتھ چھُ وجہ، کِتابو پٮ۪ٹھ یُس علم حٲصِل یی کرنہٕ، یہِ چھُ آسان محتاج مشقت۔ یہِ طریٖقہٕ چھُ واریاہ محتاج مشقت۔ اَتھ منٛز پیٚیہِ أمِس واریاہ زیادٕ مشقت۔ اَکھ کَتھ چھِ یہِ ژھانٛڈان، مگر یہِ کَتھ ژھانٛڈنہٕ خٲطرٕ پَزِ اَسہِ یہِ 10 کِتاب پَرٕنۍ۔ یہِ چھا مشقت؟ یہِ چھُ واریاہ زیادٕ مشقت۔ اور یُتُے یوت نہٕ کینٛہہ، بیٚیہِ گژھِ أمِس آسُن المصابرۃ الطویلہ، واریاہ زیادٕ صبر پیٚیہِ أمِس کَرُن۔ یہِ کَتھ لٔج نہٕ، ییٚمہِ ساتہٕ أمِس ضروٗرت پیٚیہِ، تَمہِ ساتہٕ لٔجِس نہٕ اَتھِ کینٛہہ، اَتھ لوٚگ واریاہ ٹایم، اَتھ لٔج یہِ کُنہِ جایہِ اَتھِ۔ یہِ چھُ بیٛاکھ مُشکِل۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ اَتھ منٛز کہِ یہِ چھِ اَمیُک، یوٚتام یہِ پایہِ یہِ کَتھ، أمِس چھُ واریاہ زیادٕ ٹایم لَگان۔ بیٛاکھ کَتھ، اُستادَس نِش، یُس یہِ شیخَس نِش ییٚتٮ۪ن برٛونٛہہ کَنہِ آسہِ، یہِ پرٛژھِ کانٛہہ کَتھ، ہُہ وَنہِ أمِس اَتھ کانٛہہ علمی جواب۔ کِتابہِ چھُنہٕ ہٮ۪کان یہِ پرٛژھِتھ کینٛہہ۔ تَوَے چھِ کِتابَن پٮ۪ٹھ یُس خٲلی کِتاب چھَنہٕ، یعنی یُس کِتاب چھِ، کِتاب تہِ چھِ اَکھ ذٔریعہٕ علمُک۔ کیٛازِ کینٛہہ لُکھ وٕچھُکھ تُہۍ، تِم چھِ کِتابو پٮ۪ٹھٕے زیادٕ علم حٲصِل کران، مگر تِمن چھِ اللہ تعالیٰ ہن تیٖژاہ صلٲحیت آسان دِژمٕژ کہِ تِمن ہٕنٛز یِم خطا چھِ تِم واریاہ کم آسان۔ گوٚو أسۍ وَنو نہٕ یہِ چیٖز کہِ یہِ چھُیی نہٕ کانٛہہ طریٖقہٕ، کیٛازِ تَتھ چھُ وجہ کہِ اگر شیخ أکِس منزلس تام واتنایہِ، پتہٕ یُس برٛونٛہہ کُن منٲزِل یہِ حٲصِل کران چھِ، تَمہِ خٲطرٕ چھُ یہِ واجب کِتابن ہُنٛد مُطالعہ کران۔ مگر اکھ، یعنی حد اکھ آسان چھُ، ییٚتٮ۪ن أمِس یہِ ترٛاوان چھُ یَلہٕ، تَمہِ پتہٕ چھُ یہِ پتہٕ پانہٕ تہِ ہٮ۪کان وٕچھِتھ کیٛاہ دٔلیٖل چھِ، کِتھ پٲٹھۍ چھُ۔ گوٚو، مگر تَوَے چھِ وٕچھان تُہۍ اکثر یہِ کَتھ کہِ یُس یہِ کِتابو پٮ۪ٹھ علم حٲصِل کَرُن چھِ، اَتھ منٛز تہِ چھِ مگر خطرٕ۔ ژٕ کُس کِتاب پَرَکھ؟ یِتھ پٲٹھۍ اُستاد سٕنٛز، شیخ سٕنٛز گۄڈٕ اِنتِخاب ژےٚ کَرُن اوسُے، یِتھَے پٲٹھۍ چھِ کِتابہِ ہُنٛد اِنتِخاب تہِ کَرُن۔ ہر کِتاب چھَنہٕ صحیح آسان۔ یا کانٛہہ کِتاب چھِ آسان، یہِ چھِ صحیح بذات خود آسان، مگر کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھَنہٕ یہِ آسان کینٛہہ۔ تۄہہِ چھا تہِ یِوان سمجھ کیٛازِ چھُنہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ آسان؟ مثلاً، أمِس شخصس چھُنہٕ معیارٕے کہِ یہِ پرِ ہے یہِ کِتاب۔ تَمیُک مطلب گوٚو، یہِ چھُنہٕ گۄڈٕ ووتمُتُے تَتھ جایہِ، اس لیے أمِس وَنو نہٕ یِژھ کِتاب، ییٚمہِ سۭتۍ یہِ زیادٕ پیچیدگیَن منٛز گژھِ، أمِس یی نہٕ سمجھی۔ أمِس یی گۄڈٕ أنِو وارٕ وارٕ، وارٕ وارٕ کانٛہہ کِتاب، یہِ گوٚو بُنیٲدی کِتاب، تَمہِ پَتہٕ یہِ، تَمہِ پَتہٕ یہِ، تَمہِ طریٖقہٕ کِتھ پٲٹھۍ یہِ کَرُن۔ گوٚو، یہِ کِتاب تہِ چھِ گۄڈٕ وٕچھِنۍ، کیٛازِ کِتاب چھِ بازرَس اندر وٕنکیٚنَس، تِم چھِ مُہلِک، ہلاک ژھٕنن نفرَس کٔرِتھ۔ لیوٗکھمُتٕے چھُ غلط، کیٛازِ تٔمۍ سُنٛد عقیٖدٕ أمۍ لیوٗکھمُت، تٔمۍ سُنٛد غلط۔ یا تٔمۍ سُنٛد علم اوس تٔمۍ، تَتھ منٛز ٲس غلطی۔ گوٚو، تَوَے چھِ سُہ غلطی وَسہِ أمِس کِتابہِ ہِنٛدِ ذٔریعہٕ تیٚلہِ۔ گوٚو، تَوَے چھِ، یعنی، کِتابو ذٔریعہٕ یُس علم چھِ، اور بیٚیہِ چھِ یُس کِتابو علم ذٔریعہٕ کران چھِ، خٲلی کِتابو سۭتۍ کران یہِ علم حٲصِل، أمِس چھِ روزان شکوک تہٕ شبہات زیادٕ۔ کیٛازِ؟ تِکیٛازِ کِتاب وَنہِ کانٛہہ کَتھ، یہِ چھِنہٕ وضاحت اَتنی کران کینٛہہ۔ اُستادَس چھِ یہِ صلٲحیت، یہِ چھِ کَتھ وَنان، مگر أمِس چھِ پَتہ پنٛنہِ جایہِ سَمجھان یہِ کہِ یہِ ما گژھِ کُنہِ جایہِ شکوک شبہاتَن ہُنٛد کانٛہہ شِکار، یہِ چھِ تٔمِس تَتھ ترٛاوان گیٖنۍ کٔڑِتھ۔ گوٚو، تَوَے چھِ یہِ چیٖز تہِ بَڑٕ کہِ یِمَن کِتابَن منٛز پَرنہٕ وِزِ تہِ یِم شکوک شبہات چھِ واریاہ زیادٕ آسان۔ اور بعضے چھِ یہِ خطا واریاہ زیادٕ کران۔ تُہۍ وٕچھِو واریاہ اکثر لُکھ تِم یِم نہٕ کِہیٖنۍ شیخس نِش یعنی اُستادس نِش بِہِتھ علم حٲصِل کران، صرف کِتابَے آسہٕ پران۔ ہورٕ چھِ بعضے ذہانت کینٛہہ حدس تام آسان، مگر تِم چھِ بعضے تِم مسٲیِل وَنان یُس نہٕ کُنے آسان چھُ آمُت، اور تَمہِ پتہٕ کیٛاہ چھُ گژھان، وقت چھُ واتان، اگر سُہ برٛونٛہہ کُن برٛونٛہہ کُن پوٚک، تٔمِس چھُ باسان سورُے پٔتِم اوسمُت چھُ غلط۔ مگر یُس خرٲبی تٔمۍ توٚتام کٔرمٕژ چھِ آسان، سُہ چھُ واریاہ زیادٕ آسان گٔمٕژ۔ تَوَے چھِ یعنی یہِ طریٖقہٕ چھِ، اَتھ اَندَر چھُ روزان خطا واریاہ زیادٕ بنسبت کیٛاہ؟ ثواب۔ تَوَے چھُ وٕچھان تُہۍ اکثر علماء یہِ کَتھ وَنان، یُس زَن آسان چھُ اکثر، من کان دلیلہ کتابہ، یَس سٕنٛز زَن رہنما آسان چھِ کِتاب، یعنی شیخَس نِش کَرِ نہٕ یہِ علم حٲصِل کینٛہہ، یہِ ہسا آسہِ کِتابہِ پٮ۪ٹھٕے کَران۔ اَتھ چھُ وٕچھان کہِ اَتھ چھِ یِہوٚے کَتھ، کان خطاہ اکثر من صوابہ، کان خطاہ اکثر من صوابہ۔ أمۍ سٕنٛدِ درست کھۄتہٕ چھِ آسان أمۍ سٕنٛدۍ زیادٕ کَم خطا یِوان وٕچھنہٕ۔ تَتھ چھِ وجوہات کہِ یہِ چھُ فوراً فٲصلہٕ کران، مگر کِتابہِ منٛز چھُ آسان واریاہ سخت، پٮ۪ٹھ مےٚ ووٚن صبر واریاہ زیادٕ کرُن۔ أمِس چھُ واریاہ وُنہِ وٕچھُن برٛونٛہہ کُن، اَدٕ مُمکِن چھُ واتہِ یہِ صحیح کَتھِ تہِ کیٛاہ چھِ۔ فوراً أکسٕے کَتھِ پٮ۪ٹھ فٲصلہٕ کرِ نہٕ یہِ، کیٛازِ کِتاب چھِ آسان، اَتھ چھِ اَکھ کَتھ لیکھِتھ۔ فوراً کرِ نہٕ اَتہِ یہِ فٲصلہٕ کینٛہہ، بلکہِ اَتھ پیٚیہِ واریاہ کینٛہہ برٛونٛہہ کُن وٕچھُن، ییٚمہِ سۭتۍ اَمِکۍ تَرِ فِکرِ، یہِ چھِ کیٛاہ کَتھ اَصلی، اَمِکۍ جُز کیٛاہ چھِ اَصلی، یعنی یِمو سۭتۍ پوٗرٕ پوٗرٕ یہِ مسلہٕ تَرِ فِکرِ۔ أمِس لَگہِ اَتھ واریاہ زیادٕ ٹایم۔ اَمہِ پَتہٕ چھِ بیٛاکھ چیٖز آسان، سُہ گوٚو من المشہوٗر، ترٛیٚیِم طریٖقہٕ۔ من المشہوٗر گوٚو، سُہ چھُ عوامَن ہُنٛد طریٖقہٕ، طالبہِ علم سُنٛد طریٖقہٕ چھُنہٕ سُہ۔ عوام سُنٛد کیٛاہ طریٖقہٕ چھُ؟ اگر تُہۍ عام اِنسان نِیوٗن عوام منٛز، أمِس وٕچھِو تُہۍ، ژٕ کِتھ پٲٹھۍ چھُکھ نٮ۪ماز پَران۔ أمِس اگر تُہۍ ؤنِو، ژٕ چھُکھ نٮ۪ماز کران، اللہ اکبر چھُکھ اَتھٕ نِوان یوٚتُے، یہِ کیٛازِ چھُکھ ژٕ اوٚتُے نِوان؟ أمِس چھُنہٕ پَیی۔ یہِ چھُ دَپان، یِتھ پٲٹھۍ مےٚ ہسا وٕچھ مسجد منٛز لُکھ چھِ یی کران، بہٕ چھُس یی کران۔ أمِس زَن وَنہِ کانٛہہ، اَمہِ پَتہٕ چھُکھ، یعنی اَمہِ پَتہٕ وٕچھان چھُس پَران سبحانک اللہم، یہِ چھُکھ ژٕ پَران، ژٕ کیٛازِ چھُکھ پَران؟ دَپان، چوٗنٛکہِ سٲری چھِ یی کران، یہِ چھُ، مےٚ بوٗز تہٕ یی چھُ۔ یہِ چھُ آسان من المشہوٗر، یعنی یہِ چھُ آسان مشہوٗر آسان، یہِ چھُ تٔتھۍ پٮ۪ٹھ عمل آسان۔ یہِ چھُ پَتہٕے کہِ یہِ چھُ ساروی کھۄتہٕ، یعنی بَڑٕ وُلٹہٕ أمِس قٕصہٕ ہیٚکہِ گٔژھِتھ۔ أمِس اگر نہٕ ماحول صحیح أنٛدۍ پٔکۍ اوس، وَنَن وول صحیح اوس، کَرَن وول صحیح اوس، اَمیُک مطلب گوٚو، یہِ تہِ پَکہِ تِتھَے پٲٹھۍ بَہہِ یہِ، یِتھ پٲٹھۍ کُس چھُ بَہان؟ یِتھ پٲٹھۍ زَن بَہان چھُ آسان یِم لوٗکھ، یِتھَے پٲٹھۍ۔ اگر غلط طریٖقہٕ کانٛہہ پَکان چھُ، یِم چھِ أتھۍ غلط طریٖقَس منٛز برٛونٛہہ کُن برٛونٛہہ کُن پَکان۔ مگر یہِ چھُ عوامُک مسلہٕ، طالبہِ علمہٕ سُنٛد مسلہٕ چھُنہٕ یہِ چیٖز کینٛہہ۔ اور علمہٕ خٲطرٕ چھِ یہِ کَتھ تہِ ضروٗری۔ مےٚ ووٚن نا تۄہہِ، أکِس اِنسانَس چھِ واریاہ زیادٕ مشقت تُلٕنۍ۔ تَوَے چھِ وٕچھان تُہۍ یہِ کَتھ علمَس منٛز، علماء یہِ کَتھ وَنان، یِم چھِ دراصل تجرُبہٕ چہِ کَتھ وَنان۔ تَوَے چھِ علماء وَنان، اجعل کلک للعلم یأتک بعضہ۔ سورُے وقت لگاو ژٕ علمَس سۭتۍ، ژےٚ یی اَمہِ منٛز کینٛہہ۔ ژےٚ یی اَمہِ منٛز کینٛژھا۔ یعنی سٲرٕے دِکھ ژٕ یورٕ ٹایم، اورٕ تہِ یی کینٛژھا یی۔ تَوَے چھُ آمُت یہِ کَتھ کہِ اجعل کلک للعلم یأتک بعضہ وإن جعلت بعضک للعلم۔ اگر ژےٚ وۄنۍ علمہٕ خٲطرٕ پَنُن کینٛہہ معموٗلی وقت کوٚڑُتھ، تیٚلہِ کیٛاہ گژھِ؟ فاتک العلم کلہ۔ تیٚلہِ گژھِ یہِ سورُے علم ژےٚ فوت۔ کیٛازِ؟ یہِ چھُنہٕ آسان کینٛہہ۔ کانٛہہ کَتھ چھِ وَنٕنۍ، اَتھ کَتھِ چھِ پٔتۍ کِنۍ 100 کَتھٕ یِمو سۭتۍ گۄڈٕ یہِ سَمجھِنۍ چھِ۔ اگر ژےٚ کَم وقت دیُتُتھ، تِم چیٖز لَگنَے نہٕ ژےٚ پَتہ کینٛہہ، نتیٖجہٕ یُس ژٕ سرسری کَتھ وَنان چھُکھ، اَتھ منٛز آسہِ نہٕ سُہ وزن کینٛہہ، یہِ آسہِ غلط۔ کَتھ آسَکھ صحیح وَنان، مگر انداز یُس ژٕ سَمجھاونُک چھُ یا کانٛہہ ژٕ أمِس دٮ۪ماغَس تاران چھُکھ، تہِ چھُ اوس نہٕ اَمیُک مطلب کینٛہہ۔ گوٚو تی چھُ ییٚتٮ۪ن یہِ، یُس یہِ آمُت وَننہٕ چھُ یہِ، یعنی أمۍ سٕنٛز کَتھ، وَإِن جَعَلْتَ بَعْضَکَ لِلْعِلْمِ، اگر ژےٚ علمہٕ خٲطرٕ کینٛہہ معموٗلی وقتا دِتُکھ، تیٚلہِ کیٛاہ گژھِ؟ فَاتَکَ الْعِلْمُ كُلُّهُ، سورُے علم گژھی ژےٚ کیٛاہ؟ فوت۔ یہِ چھِ تجرُبٕچ کَتھ دراصل۔ البتہ کَتھ چھِ یہِ کہِ اِنسان گژھِ نہٕ پَس ہِمت گژھُن اَمہِ سۭتۍ کینٛہہ، ہِمت چھِ کَرٕنۍ، صحیح منہج اختیار کَرُن، اِنشاء اللہ، یعنی یہِ گژھِ أمۍ سٕنٛدِ خٲطرٕ آسان۔ اور پَتہٕ چھِ مگر یہِ کَتھ تہِ کہِ یُس زَن یہِ علم چھُ، اَمہِ خٲطرٕ چھُ ضروٗری کیٛاہ؟ اجتہاد۔ اجتہادُن تام مُکمل محنت چھِ أمِس کَرٕنۍ۔ چھِنہٕ یہِ سرسری کَرٕنۍ محنت کینٛہہ، مُکمل محنت چھِ أمِس کَرٕنۍ۔ بیٚیہِ ومذاکرہ، یاد تہٕ یاد کَرُن۔ یہِ کتھ کیٛاہ ٲس؟ بیٚیہِ تھاوٕنۍ یاد، تاکہِ یہِ روزِ پوٗرٕ پٲٹھۍ یاد۔ یُتُے یوت نہٕ کینٛہہ، بیٚیہِ چھُنہٕ سرسری علم پرُن کینٛہہ، یہِ چھُ پرُن کیٛاہ؟ مناقشہ سان۔ مناقشہ کیٛاہ گوٚو؟ تفتیش لگاوٕنۍ علمی کتھِ، وارٕ دٔچھِنۍ تہٕ کھووُر وٕچھُن یہِ کیٛاہ چھُ، اَمیُک مطلب کیٛاہ چھُ، اصلی فہم کیٛاہ چھُ اَتٮ۪ن، یہِ کتھ متعلق چھُ مسلہٕ، کیٛازِ چھُ یِوان وننہٕ، کِتھ پٲٹھۍ کیٛاہ دٔلیٖل چھِ، پوٗرٕ دلٲیِل دٔچھِنۍ کھووُر سورُے وٕچھُن۔ اتھ چھِ ونان یہِ ہسا گوٚو مناقشہ۔ کیٛازِ نتہٕ چھِ یہِ سرسری کُنہِ ساتہٕ پٔرٕن سٔترا، ؤنِن کتھ، مگر تہِ اوسُے نہٕ یہِ۔ سرسری چھُنہٕ یہِ کینٛہہ۔ اور سُہ چھُ أمِس واریاہ مدد دِوان سمجھنس منٛز، تفقہ، یعنی غور و فکر چھِ کران، اگر یہِ چیٖز کیٛازِ چھُ، یہِ کِتھ پٲٹھۍ چھُ، یتھ کیٛاہ دٔلیٖل چھِ، یہِ کیٛازِ آو وننہٕ، یتھ کپٲرۍ فرموو پیغمبر صلی اللہ علیہ وسلم یِتھ پٲٹھۍ چھُ، یتھ کیٛازِ چھُنہٕ وۄنۍ یہِ مطلب کینٛہہ، تِکیٛازِ یتھ چھُ یِتھ پٲٹھۍ یہِ۔ گوٚو یہِ چھِ یعنی یہِ سمجھِ یہِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ یہِ سمجھِ یہِ۔ توے چھِ وٕچھان کہِ اتھ منٛز چھِ أمِس واریاہ زیادٕ یہِ چیٖز یعنی ضروٗرت پٮ۪وان۔ اَمہِ پتہٕ انشاءاللہ وٕچھو أسۍ برونٛہہ کُن یہِ باقی یہِ کیٛاہ چھِ اَتٮ۪ن یہِ ابو ذر رضی اللہ عنہ وَنان۔ سبحان۔